السلام علیکم ویورز، امید چھِ تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ دوستو، اوترٕ پٮ۪ٹھ گٔے واریاہ انسیڈنٹ پیش۔ آز گوٚو اکھ انکاونٹر یُس بڈگام تہٕ اننت ناگس منٛز گوٚو۔ اتہِ چھِ پولیس مین اکھ گوٚمُت انجٲرڈ، بیٚیہِ چھِ گٔمٕتۍ مِلٹنٹ زٕ شہیٖد۔ خدا کرِ جنت الفردوس عطا۔ یِم ٲسۍ نہٕ پتہ کینٛہہ یِم کَمہِ تنظیٖم ہٕنٛدۍ چھِ، یہِ چھُنہٕ وۄنۍ آیڈینٹیفاے گژھان کینٛہہ۔ بہٕ ہاوو تۄہہِ سکریٖن پٮ۪ٹھ سورُے یہِ پوسٹر، اتھ منٛز چھُ سورُے کینٛہہ لیکھِتھ۔ فرینڈز، تُہۍ پٔرِو یہِ پوسٹر، یہِ وٕچھِتھ گژھِو تۄہہِ سورُے کنفیوجن دوٗر، اتہِ کیٛاہ چھُ گوٚمُت۔ مگر یہِ چھُنہٕ پوٗرٕ پتہ کہِ یِم کَمہِ تنظیٖم ہٕنٛدۍ ٲسۍ۔ دوستو، اوترٕ پٮ۪ٹھ آیہِ واریاہ انسیڈنٹ پیش، خدا بچٲیِن۔ فرینڈز، بہٕ چھُسو تۄہہِ لاسٹ رِکویسٹ اکھ کران، تُہۍ کٔرِو یہِ چینل سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ واتان۔ اوترٕ پٮ۪ٹھ یِم تہِ انسیڈنٹ پیش آیہِ، تِمن ہٕنٛز اپڈیٹ ترٛٲو مےٚ یتھ چینلہِ پٮ۪ٹھ۔ بیٚیہِ ہر کانٛہہ ریئل اپڈیٹ، یتھ پٮ۪ٹھ چھُنہٕ کانٛہہ تہِ غلط اپڈیٹ یِوان یا کانٛہہ تہِ فیک اپڈیٹ یِوان۔ تُہۍ ہیٚکِو یتھ چینلہِ پٮ۪ٹھ چیک کٔرِتھ۔ بہٕ چھُسو تۄہہِ وۄنۍ کران لاسٹ رِکویسٹ، تُہۍ کٔرِو یہِ چینل سبسکرایب۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔